پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ سرینگرٕ بھارتی قٲبض فوج کہِ دٔسۍ فرضی جھڑپن دوران شہید کرنہٕ آمتٮ۪ن ژورن کٲشرٮ۪ن ہٕنٛز غمناک شہادتس خلاف ییٚتہِ نہ صرف مکمل ہڑتال کرنہٕ، بلکہ کل جمٲعتی حریت کانفرنسن چھِ کٲشرِس عوامس فرضی جھڑپن دوران شہید کرنہٕ آمتٮ۪ن ہٕنٛدٮ۪ن غٲبانہٕ نماز جنازن ہُنٛد اہتمام کرنس سۭتۍ سۭتۍ لُکن حٲدرپور شہیدن ہُنٛد گرٕ کُن مارچ کرنٕچ تہِ اپیل کٔرمٕژ۔ سیٲسی تہٕ سمٲجی جمٲژن ہٕنٛدِ بڑوٕنۍ دباو کِنۍ پیوٚو قٲبض انتظامیہس ژٔنٛدٕروارِ دۄہ فرضی جھڑپہِ منٛز شہید کرنہٕ آمتٮ۪ن ہٕنٛدۍ جسدِ خٲکی تِہنٛدٮ۪ن گرِکٮ۪ن واپس دِنہٕ باپتھ مجبوٗر سپدُن، ییٚمہِ سۭتۍ یہِ ثٲبت سپدان چھُ زِ بھارتی قٲبض فوجن ٲسۍ عام کٲشِرۍ مُجٲہِد تہٕ مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ بہانہٕ شہید کٔرمٕتۍ۔ بے گُناہ کٲشِرۍ فرضی جھڑپن تہٕ انکاونٹرن منٛز شہید کرٕنۍ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ نریندر مودی حکوٗمتٕکہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز عملاً فوجی راج نٲفذ کرنہٕ آمُت۔ بھارتُک قٲبض فوج چھُ مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈاہس پوچھر دِنہٕ باپتھ کٲشرٮ۪ن ہیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ بھارتی قٲبض فوج چھُ گرٕ گرٕ تلٲشی ہٕنٛدۍ بہانہٕ لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ نہ صرف بے گُناہ کٲشرٮ۪ن دگمارُک نشانہٕ بناوان، بلکہ کٲشِرۍ نوجوان چھِ رٹنہٕ پتہٕ فرضی جھڑپن دوران شہید کرنہٕ یِوان۔ مگر کٲشُر عوام دی نہٕ پننٮ۪ن شہیدن ہٕنٛز عظیٖم تہٕ لازوال قۄربٲنی ضایع سپدن۔ کٲشِرۍ چھِ ہمت، حوصلہٕ تہٕ بہادری سان بھارتٕچہِ جبری غلٲمی خلاف آزٲدی ہٕنٛز جدوجہد جٲری تھٲوِتھ۔ اقوام عالمس پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بے گُناہ عام کٲشرٮ۪ن ہٕنٛز بھارتی فوج کہِ دٔسۍ فرضی جھڑپن منٛز غمناک شہادتن ہُنٛد نوٹس ہٮ۪تھ بھارتس خلاف سخت اقدامات کرٕنۍ۔